السلام علیکم۔ دپان بادشاہن کوٚر اعلان، یِم نفر زنانہِ چھِ کھۄژان، تِم روٗزِو یتھ لاینہِ منٛز۔ یُس نہٕ وۄنۍ کھۄژان چھُ کینٛہہ، سُہ روٗزِو یتھ لاینہِ منٛز۔ دپان، یۄس یہِ کھۄژن واجیٚنۍ لاین ٲس، یہِ ہسا گٔے واریاہ بٔڑ۔ یُس نہٕ وۄنۍ کھۄژان اوس کینٛہہ، سُہ روٗد خٲلی اکھ نفر اتھ لاینہِ منٛز۔ تہٕ بادشاہ گوٚو زبردست خۄش، دوٚپُن، اکھ نفر چھُ توتہِ، یُس نہٕ زنانہِ چھُ کھۄژان کینٛہہ۔ تہٕ گوٚو بادشاہ أمِس نِش، دوٚپنس، امیُک کیٛاہ راز، ژٕ چھُکھ نہٕ زنانہِ کھۄژان کینٛہہ؟ تہٕ یہِ نفر ووٚتھُس بڑٕ سادٕ آیس منٛز، دوٚپنس، ہے بادشاہ، مےٚ چھُنہٕ پانہٕ پَے بہٕ کیٛازِ چھُس یتھ لاینہِ منٛز۔ مےٚ ووٚن زنانہِ، اگر نہٕ ژٕ یتھ لاینہِ منٛز روزکھ، گرٕ وٲتِتھ ژھٕنے کوٚٹھۍ پھٕٹرٲیِتھ۔ تہٕ بادشاہس توٚر سمجھ، یہِ بِچار کیٛازِ بیوٗٹھ یتھ لاینہِ منٛز۔ ادا بِہِو رۄبس حوالہٕ تیٚلہِ۔ السلام علیکم۔ مست جوک مارا رے، یہ ہنس رے ہلکٹ ہنس۔ السلام علیکم۔ ہتہٕ سا، یُتھُے مےٚ خانٛدر کوٚر تہٕ ہیہَر بَبَن تھوٚو شرط۔ دوٚپُن، تیٚلہِ دِمنے بہٕ پنٕنۍ کوٗر، یہِ چھے ہیٚچھناوان پوٗرٕ اِنگلِش۔ دوٚپمَس، ٹھیٖک چھُ۔ مےٚ تہِ ما اوس کُنہِ جایہِ بنان۔ دوٚپمَس، ٹھیٖک چھُ۔ تہٕ وۄنۍ گٔے 4 رٮ۪تھ بہٕ تٔمِس اِنگلِش ہیٚچھناوان، وۄنۍ گٔے سۄ برابر فِٹ اِنگلِشَس منٛز۔ راتھ یُتھُے دُپہرُک ٹایم ووت تہٕ تٔمۍ اوٚن مےٚ بَتہٕ۔ دوٚپنَم، رَٹ سا عمر صٲبا، کَر ڈِنر۔ ہے، مےٚ دوٚپمَس، ہَتَے ژٕ ہا چھَکھ جٲہِل، یِم 4 رٮ۪تَن ہے مےٚ ژےٚ پَرنٲومَکھ، دۄہلہِ کِس بَتَس چھِ وَنان لنٛچ، شام کِس بَتَس چھِ وَنان ڈِنر۔ ہے، دوٚپُن، ہَتا جٲہِل ہا چھُکھ ژٕ، یہِ ہا اوس کالُک بَتہٕ ہُریومُت، سُے اوٚنمَے۔ پَتہٕ بَچاوُس بہٕ اَتھَن پھۄکھ دِوان، اگر نہٕ بہٕ ژھۄپَے کَرٕ ہاو تہٕ دارِ کِنۍ دِمہٕ ہا ووٹھ، نَتہٕ پیٚیہِ ہَن چوب۔ शाबाश बेटा, बहुत बढ़िया। افسوٗس، افسوٗس، ہاے، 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 ہاے۔ کیٛاہ دٔلیٖل؟ خٲرٕے چھو؟ ہتا پنجابس منٛز ہا چھُ حٲدثہٕ اکھ گوٚمُت۔ ہاے، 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 خۄدایا، یِمو حٲدثاتو نِش بچاو اَسہِ۔ کیٛاہ حٲدثہٕ چھُ گوٚمُت؟ ہتا اَتہِ ہا چھُ اوسمُت 17 وُہُر نوجوان، أمِس نہ چھِنہٕ مٲلۍ ماجہِ پاکٮ۪ٹ مٔنی دِژمٕژ کینٛہہ، جیب خرچی ہا۔ تہٕ أمۍ چھِ أنمٕژ رز، لگٲومٕژ پکھس۔ تہٕ چھُن وولمُت بۄن تہٕ دیُتمُت چھُن کبٲڑِس۔ اَدٕ لویتھم کیٛازِ؟ یہِ ٲس کٔمۍ تام فیس بُکَس کھٲجمٕژ نِوٕز، مےٚ ووٚنمَے سیوٚدُے۔ کۄکرِ چھِ آسان ٹھوٗل ترٛاونَے، دِژمٕژ چھِکھ آسان نِوٕز، کۄکرِ ہسا ترٛاو ٹھوٗل۔ بیوقوف، مےٚ دُبارٕ سَمکھَکھ۔ السلام علیکم۔ دَپان ہسا برٛونٛہہ کالہِ گوٚو أکِس انگریزس شوق، بہٕ ہیٚچھِ ہاو کٲشُر۔ تہٕ کوٚر تٔمۍ پننٮ۪ن گرِکٮ۪ن سۭتۍ مشورٕ، بہٕ گژھو کٔشیٖرِ کٲشُر ہیٚچھنہِ۔ یُتھُے سُہ وۄنۍ کٔشیٖرِ آو، ییٚتہِ اوس چلان ونٛدٕ، تہٕ 2-4 رٮ۪تھا دِتۍ تٔمۍ ییٚتہِ تہٕ درٛاو واپس۔ یُتھُے سُہ وۄنۍ پننِس مُلکس منٛز ووت، تتہِ ووٚن تٔمِس پننیو دوستو، یارو، رفیٖقو، دوٚپہس، وَن سا، کیٛاہ کیٛاہ کٲشُر ہیٚچھُتھ ژےٚ تتہِ؟ یورٕ ووتُکھ یہِ انگریز، پاور آو، پاور نیوٗکھ، پاور چھُ سِنگل، شیٖن چھُ پیوٚمُت، مٔٹ چھےٚ دٔزمٕژ، فیز چھُ دوٚدمُت، پاور گوٚو، پاور آو۔ اگر حظ ویڈیو پسند آسہِ آمُت، تیٚلہِ حظ کٔرۍزیو ویڈیو لایک، بیٚیہِ کٔرۍزیو چینل سبسکرایب۔ اگر پیجس پٮ۪ٹھ چھِو وٕچھان، تیٚلہِ کٔرۍزیو پیج فالو۔ السلام علیکم۔